نتہ فرمو نبی صاحب أمس اکھ لُکم گو حرام ژت جہن دون چھس نہ عبادت قبول فرمو صحابہ تا جسمس پٹھ جنت حرام تا جسمس پٹھ جنت حرام تا جسمس پٹھ جنت حرام یم جسمچ پرورش گئی حرام مال سیت کم سیت تہ کیا مطلب گو آز کورن چیک اپ مارچس مز خون تہ درے سات پوائنٹ مارچس مز کریم ہمت تیتا کھین کڑ تیت کھین لاڑ ڈون لکھن دون گل دار دار چھ لاڑ ژور گلاس ژور دان ژور ام کور بیس مارچس مز چیک امس اردہ پوائنٹ کت گو اس امس یہ پروٹین ووٹین آمت یہ کم سیت آمت نبی صاحب فرمو ات جسمس پہ جنت حرام ات جسمس پہ کیا جنت حرام احتیاط کران وچو حرام کیا گو مے نماز ہن ٹاپک چھنا وصیت کرم نبی صاحب تر وصیت کرس دم چھس بہ تھوڑا تشتی کران بہ پک بروٹ کن وچو حرام کت کٹ چھ کھون آرام سان برائے ول چھ آسن کنس برائے کران چھا پتہ چھ اسمن برائے والے نش گسان پہرا بین ہو مے دیزا دوہ جوڑا چھنا دیون ات چھنا آسن یہ باغ وول سو چھ آسن گھرے ات چھس بہ امن برائے والے نش بہوت پتہ چھس بہ امن یہ لاگن ون ہوتا مے دیزا دوہ جوڑا کت کت سیدھی تل مے ڈیر جی پہ کیا یمو برائے والے مو چھا کنس چھن باغ مچھ مالک کت یس چھ یہ ژونٹ شرپروت نہ بون کن یہ گو حرام یہ کیا گو دپن ہے اس اجازت منگن کس اجازت دون ہمساین یت کٹ یمس ہمسائے سنچ دان کچ دیوارس پہ ات وی زر لن کن وتم ہم شام ثن ژتجی دان پہ پہ اندری ولت نیک نا اندر پہ صبح گھن پہ دن پام دن گتا بڑ خطرناک چھو تھی دانا کھان ازو ام اصل اصل شرپر کیا کھان ازو دانا کھان ازو تم تو بچار کڑان ڈاکری مز دن مگر ام گڑے حرام ہس کت وولم سمجھا یون ساری ملازم چھ ہوی کی اڑ دفتر مز اللہ اللہ کران ول تہ مگر اڑو ملازمو تھومت رشوتس ناو چائے یم آس روپن دس نعمت ز نن چائے تو لیپٹن چائے یمو سی تھکاوٹ ثلان بوچھ ثلان واللہ لازم یہ نن چائے تس وہون یم یہ لیپٹن چائے تس وہون کیز ات دتن رشوت ناو رشوت تیوت مکر گناہ حرام سود یہ تیوت کنجر گناہ مکر تو گلیز ترین لیفٹن چائے تس وہون ملازمن تمن ملازمن یم رشوت کھور ہوتہ یم پتہ بدل ایکشن کران یہ نا بہ سارے ونان کی یل تیر چھنا چلاون سہ واتن پانے زخمس ساری ملازم دپن نہ کی سارے ونان ساری چھن ہوی مے ون نہ اہل اللہ تہ چھ یم آئی تیر پانے توڑ یم پتہ بدل چیز کران یم سات یمن موقع چھنا واتن رشوت رٹنک یم پتہ تمہ سات لگن واقع فون کرن یہ پیسہ ہو آو پہ تمس فون کران کر اشار کران ہوچ کپر تھاون ہوچ یپر واللہ العظیم تم سات گیس یمن ملازمن فون چیک کرن یمن چھو نہ آسن فون چلان نہ نہ یم چھ آخر آسن کر ہیلو یہ زی ہوئی چھ مطلب شرم چھت پہ تھوڑا گھن نہ ون کیا رٹ بہ فیس ٹو فیس بت تھاون یوکن پھرت نہ یہ چھ خدایس ون نہ بہ تکن وچن نہ ہے یم چھ کلاکار واللہ یہ ڈراما باز اللہ تعالیٰ کرن سارے ہدایت ون گھن پہ احساس تمہ سات مسلمانس پیون بچس رشوت دون کس لکھن پوشن اس مودی کڑنس کس سہ آوا گھر کنس تہ رٹ رشوت ہن ات تہ تھو لاگ ژ تمس فین شاید فین آسن گو الگ یہ حقیقت آس نا تہن گھس ون مودی مہ آو کنس مسلمانس گھر ژ رٹ رشوت ہن کان لیڈر آو کنس گھر ژ رٹ رشوت یہ کس چیز چھ مجبور کران گو یہ ضمیر شونگت امس چھ مرن تیاری بہرحال بہ پک بروٹ کن حق کھینس پہ ون بہ چٹکل اخ بہ پک پہ بروٹ کن بزرگ اخ چھ حاج صاحب اخ رشتہ دار چھ سہ کی تو مگر چھ پن مان تو کیا پن محبت چھ مے ست کران تعلق چھ اصل ہاں سہ چھ مے مسائل وسائل پرچھن دپن اخ شاید ہتا گوبرو مس کیا حس دپن تلا مے سمجھا یہ حق کھون کیا گو بہ چھس کھوچن ات مگر مے سمجھا کاشر پہ کیا سمجھا تم چھ پورمت لیکھمت کی مے دس کیا پرواہ چھ مے دس بہ گوس خوش واریہ ٹھے پرست آز حقک مست دپن کیز مس بروٹ پہ ون مس ث ون تو مے ٹھے یہ حق سمجھ دپن اوا مس مے پرنو فلان شی نکاح دپن اوا مس مے سم چھ بت نکاح پچھلی مجلس پہ
دوبن مے کھو چھ نہ یاد مس مے چھ یاد مس بوز حق کھون کیا گوم مس ژون تہ مے گل پلاوڈ اونک سو کین نیو دوبن سنیو مے مس اش اش نہ بی تر تات اس پرست دوبن نہ مس یہ گو حضرت حرام دوبن وای کیا کر بہ مس وای چھ جان بریانی ڈب تریا کیا چھ ان دین چھ ایسے اد کر ہوے ما دوبن ہو پز پٹھ مس پور نہ کر ہوے ما دوبن کیس مس دوڈ ڈب تہ نیوت نو تیس ناصری کر دہرال پت وونس مے مس تو باشی یہ مزاقس مز کر وے کر نہ یہ چھن تہ ما مس آئند کرے ویسے ناصری مس کی بات کی مس بوز جونی مے ایم موجوب باز دپو چھ انسان اعمال کرن مگر ہیس پس تس چھ سو بلنڈر کرن سو جہنم موجب کرن پانس مس خیال تھج کن سات چھ ہیس تس غلطی گسن حق تھوت کان سو رودک اٹک تیم کرن معاف